بہٕ چھُس مٔزوٗرۍ کران، پھیٚکۍ مٔزوٗرۍ، سُے بَتہٕ کھٮ۪وان۔ گامہٕ پَتہٕ گامہٕ کران چھُس بہٕ پھیٖرۍ۔ مٔزوٗرۍ، مٔزوٗرۍ۔ کاندھے پر اٹھاتا ہے گٹھری، جاتا ہے گاؤں میں۔ خدا نے بہت ترقی کیا، مگر سچائی سے۔ یہ ہے زینہ کدل۔ اس برج کے حوالے سے پوری معلومات ہم آپ کو دیں گے، اس کے لیے آپ کو پورا ایپیسوڈ دیکھنا ہوگا۔ لیکن ہم آپ کو ساتھ میں یہ بھی بتا دیں کہ اس سفر میں ہمارے ساتھی کون کون ہیں۔ اس سفر میں ہمارا ساتھ دے رہے ہیں جام cash vehicles Kashmir, Kanwal foods and spices, Aloha Jammu and Kashmir, Paristan the bridal lounge. تو آئیے، اسی سفر پہ چلتے ہیں۔ یہاں سے کیا ہے، پل کے اس جانب کیا ہے، وہ آپ تک پہنچانے کی کوشش کرتے ہیں اور کچھ لوگوں سے بھی بات کرتے ہیں۔ آئیے۔ کس سن میں انہوں نے یہ تعمیر کروایا؟ نہیں، سن کی ڈیٹ چھوڑو یار، وہ پرانی بات ہے۔ اولڈ زینہ کدل کو کس نے تعمیر کروایا تھا سب سے پہلے؟ یہ نا، I don't know. پتھر مسجد چھِ، یہِ کٔمۍ چھےٚ بنٲومٕژ؟ یہِ ہیٚکہِ ؤنِتھ مےٚ فادر۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ ؤنِتھ۔ کچھ لوگ جو دیکھ رہے ہیں، انہیں بھی معلوم پڑے کہ ہم یہاں اگر آئے تو کیوں آئے۔ ہسا پھٲسہِ کُٹھ ہسا اوس ییٚتٮ۪س، ییٚتہِ زَن پھٲسۍ ٲسۍ دِوان۔ سُہ چھُنہٕ تۄہہِ یِتھ کٔنۍ یاد کینٛہہ۔ زینہ کدل، یَتھ زَن کٲشِرۍ پٲٹھۍ زٲنہٕ کدل أسۍ وَنان چھِ۔ وَنان برٛونٛہہ کالہِ اگر کٲنٛسہِ تام آسہِ نا کانٛہہ کَتھ واتناوٕنۍ یا سُہ وَنہِ ہے، "مےٚ ہسا بوٗز یہِ خبر"، تٔمِس ٲسۍ وَنان، "کَتھَس بوٗزُتھ؟" سُہ اوس وَنان تورٕ، "مےٚ ہسا بوٗز یہِ زٲنہٕ کدلَس نِش۔" گویا ییٚتھَس اوس یہِ افواہَن ہُنٛد بازار آسان ہمیشہِ گرم۔ یِم تہِ افواہ ییٚتہِ پٮ۪ٹھ آسہٕ نا نیران پوٚت کالَس منٛز، ییٚتے پٮ۪ٹھ بوزان۔ گویا تَمیُک یُس زَن گَڑھ اوس، سُہ اوس یِہوٚے۔ آز چھُنہٕ تہِ کینٛہہ، آز چھُ سُہ شِفٹ گوٚمُت أمیٖرا کدلَس کُن۔ زینہ کدل بنا ہے 2012 میں، لکھا ہے ادھر، 2012 میں بنا ہے۔ یہ جو نیا بنا ہے لیکن۔ نیا بنا ہے۔ پرانا جس کو سب سے پہلے تعمیر کرایا گیا تھا؟ اتنی یادداشت مجھے نہیں ہے۔ رائٹ سائیڈ میں امیر کبیر آپ کا دیکھ رہے ہیں، ہمدانی رحمۃ اللہ علیہ ہے۔ اور زینہ کدل کا یہ جو برج ہے، یہ بہت پرانا ہے۔ یہاں ایسے ہزاروں برج ہے، لال چوک سے لے کر ڈل، جتنے بھی برج آپ گھماؤ گے، وہ برج ہے یہاں۔ ہاں، صحیح بات ہے۔ جہاں جہاں سے یہ جہلم ہے، وہاں وہاں ہم اوپر برج بھی دیکھتے ہیں، تاکہ دو علاقے آپس میں جڑیں۔ زٲنہٕ کدلس متعلق ؤنۍ تو کانٛہہ سۄ کتھا یۄس تۄہہِ بوٗزمٕژ آسہِ پننِس بچپنس منٛز یا کُنہِ تہِ وِزِ۔ تیٚلہِ ٲسۍ وَنان، "گٔیا گٔیا زٲنہٕ کدلس"، گٔے ٲسۍ نا وَنان؟ آ، بالکل۔ پہلا سوال، آپ ہمیں بتا سکتے ہیں کہ زینہ کدل کو کس نے تعمیر کرایا تھا؟ زینہ کدل کو کس نے؟ زینب بڈشاہ العابدین نے تعمیر کرا ہوگا۔ ہاں؟ زینب بڈشاہ العابدین نے۔ زین العابدین بڈشاہ۔ زینب بڈشاہ۔ صحیح ہے، صحیح ہے، بالکل صحیح ہے، صحیح جواب ہے آپ کا۔ دوسرا سوال ہے، سزا کے طور پر، سزا کے طور پر، پنشمنٹ کے طور پر اس کو استعمال بھی کیا جاتا تھا۔ تتھ خٲطرٕ ٲس اکھ خاص ٹرم۔ ہاں، وۄنۍ ہیٚکِو ؤنِتھ؟ ہاں۔ نہیں۔ پھر کیا ہے؟ پنشمنٹ۔ پنشمنٹ ٲس سۄ اکھ آسان۔ ہاں، that has been finished now. دَپان یَتھ اوس برونٛہہ کالہِ چھُ اوسمُت یَتھ پٮ۪ٹھ پھاسہِ کوٗٹ۔ صحیح، پھاسہِ۔ صحیح۔ لانٛگ لانٛگ اگو، یہِ چھُ برونٛٹھ ٹایمَس۔ تَمہِ ساتہٕ اوس پھاسہِ کوٗٹ یَتھ پٮ۪ٹھ اوسمُت۔ تہٕ پَتہٕ چھِ دَپان بیٛاکھ نَسا سُہ چھُ غلط، زٲنہٕ کٔل ٲسۍ نہٕ، سُہ اوس چھَژٕ بَل یِوان دِنہٕ۔ عموٗماً ٲسۍ وَنان، ہے زٲنہٕ کٔل گژھ، زٲنہٕ کٔل کھوٚت پھاسہِ۔ یہِ چھُ اوسمُت یَتھ زٲنہٕ کٔلَس پٮ۪ٹھ تَمہِ ساتہٕ پھاسہِ کوٗٹ چھُ اوسمُت تَمہِ ساتہٕ، تہٕ پَتہٕ ٲسۍ دَپان تِمَن ٲسۍ دِوان پھٲسۍ زٲنہٕ کٔلہٕ۔ اَتھ منٛز کۭژاہ صداقت چھِ تہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، تہٕ مگر یہِ چھُ۔ بس ٲخری سوال، یَتھ زٲنہٕ کدلس مُتعلِق ؤنۍ تو ترٛےٚ خاص چیٖز یا جایہِ یِم زَن بَڑٕ مشہوٗر چھِ۔ پٔتۍ کِنۍ چھِ امیر کبیر رحمتہ اللہ علیہ۔ اکھ۔ بٕتھِ چھِ زٕ، یپٲرۍ چھِ شیخ یعقوب سرفی رحمتہ اللہ علیہ۔ یپٲرۍ۔ اہن حظ، آ، رایٹ، لیفٹ سایڈ۔ بیٚیہِ بٕتھِ چھِ حضرت ایشان صٲب، یہِ بلبل صٲب رحمتہ اللہ علیہ۔ بالکل، بالکل صحیح جواب ہے۔ ان کو ان کا گفٹ دیا جائے۔ سونے کی چین ہے یار۔ سونے کی چین تو میرے خیال سے ہم افورڈ نہیں کر سکتے، لیکن اب جتنا ہے اتنا ہم افورڈ کر سکتے ہیں۔ اسلام پھولے پھلے۔ آمین، آمین۔ فرٛیز چھُ، ضرب المثل چھِ، لوٚگکھٕ زٲنہٕ کٔدلس پھہہِ۔ یہِ ٲسۍ سٲنۍ زِٹھۍ ونان، اگر ژیر گژھِ ہے۔ زٲنہٕ کٔدلس چھُ اوسمُت پھہہِ کوٚٹ لٔگِتھ گۄلاب سنگھنہِ وقتہٕ، رمبیر سنگھنہِ وقتہٕ، پرتاپ سنگھنہِ وقتہٕ گوٚو پتہٕ کوٹ سینٹر جیلس۔ اتھ ٲسۍ کٲٹھۍ دروازٕ تمی ونان۔ اتہِ اوس کوٹ لٔگتھٕے۔ پتہٕ ییٚمہِ ساتہٕ اتھ تھانہٕ یہِ بنیو خۄجیاربل، یہِ بنیو جیل۔ پتہٕ آو سُہ جیل کِس احاطس منٛز۔ پہلا سوال ہے، اس ایک مخصوص برج کو، اولڈ زینہ کدل کو، کس نے تعمیر کروایا تھا سب سے پہلے؟ یہ نا، I don't know. تھوڑا سا گیس کر سکتے ہیں آپ؟ میں نے اس پہ اتنا دھیان نہیں دیا ہے کس نے بنایا ہے۔ تھوڑا ممکن ہے اگر آپ تھوڑا سا گیس کر لیں کہ اس بادشاہ نے بنایا، کچھ بھی؟ نہیں، یہ نہیں۔ نہیں آ رہا ہے ذہن؟ نہیں۔ ظاہر ہے پھر آپ کو یہ بھی نہیں معلوم ہوگا کہ یہ کس سن میں بنا ہے، یہ بھی نہیں معلوم ہے۔ زینہ کدل جہاں ہم آج آئے ہیں، اسے زین العابدین بڈشاہ، جو شاہ میری ڈائناسٹی کا آٹھواں شہنشاہ تھا، بادشاہ تھا، اس نے تعمیر کروایا تھا سن 1427 عیسوی میں۔ زین العابدین بڈشاہ کا جو دور ہے، بڑا ہی خوشحال اور پرامن دور رہا ہے جو کشمیر نے دیکھا ہے۔ ایسا کہا جاتا ہے، جس طرح سے اکبر پورے ہندوستان میں مشہور تھا، اسی طرح سے ہمارے یہاں کشمیر میں بڈشاہ یعنی زین العابدین بڈشاہ، جسے بوڈ شاہ بھی کہا جاتا تھا، بہت مشہور تھے۔ اسے یہاں کشمیر کا اکبر بھی کہا جاتا ہے۔ آپ ایک تہذیب کی بات کر رہے ہیں جس میں کدل بھی اتنا ہی اہم ہے جتنا گھاٹ اہم ہے، جتنا گھاٹ اہم ہے اس میں جو سوشل یا پولیٹیکل یا کمرشل یا سوک انفراسٹرکچر اور بن گیا، اس کی بھی بات ہے۔ یہ ساری چیزیں مل کے آپ کو سرینگر شہر کا جو اوور ویو ہے وہی ملتا ہے۔ لگتا ہے کہ ایک اچھا پل جو ہے پہلا، وہ زینہ کدل ہی ہے۔ اس کا مطلب نہیں ہے کہ اس سے پہلے پل نہیں تھے، اس سے پہلے بھی پل تھے، اور وہ جس کو کشتیوں کا پل کہتے ہیں۔ تاریخی طور پہ کہا جاتا ہے تو پہلا جو برج، پرماننٹ برج جو شہر میں، اس کو زینہ کدل مانا جاتا ہے۔ اس سے پہلے بھی کیا بریجز تھے؟ ہاں، ہماری جو تاریخی شہادتیں ہیں، they speak about bridges which are of boats، یعنی کشتیوں کو آپ پرپینڈیکولر ڈائریکشن میں رکھ لیں to the flow of the river، and اس کے اوپر آپ لکڑ کے پلنگ رکھ لیں، اینڈ اسی کے اوپر آمد و رفت ہوتی ہے۔ اینڈ ہمارے پاس کافی شہادات ہیں جو آپ کی تاریخی ہیں، which speak about کہ جب امرا اور سلطان کے درمیان یا بادشاہوں کے درمیان لڑائی ہوتی تھی تو ان پلوں کو جلایا جاتا تھا، ان کشتیوں کے پلوں کو جلایا جاتا تھا یا کاٹ دیا جاتا تھا۔ سو ہسٹوریکلی آپ کے جتنے بھی بریجز سٹی میں تھے، normally they were on boat bridges which could be moved، کبھی اس کو نیچے بھی لے سکتے ہیں۔ لیکن جو پہلا میجر پرماننٹ برج ہے، which historians have recorded، is زینہ کدل، جو سلطان زین العابدین نے بنایا تھا۔ ان کے وقت میں شہر میں کافی، آپ یہ کہہ سکتے ہیں، اربن ڈیولپمنٹ ہوئی تھی، شہر کو کافی وسعت ملی تھی۔ مورخین یہ کہتے ہیں کہ ایک دن بڈشاہ بہت بیمار ہوئے، علاج و معالجے کا سہارا لیا لیکن انہیں فرق محسوس نہیں ہوئی۔ اس کے بعد پنڈت وید کے پاس گئے، جو اپنے زمانے کے میڈیکل پریکٹیشنر مانے جاتے تھے، جن کا نام شری بٹ تھا، تو ان کی دوائی سے وہ ٹھیک ہوئے اور پھر ان کی اکنالجمنٹ کے لیے انہوں نے اس برج کو تعمیر کروایا۔ اور یہ بھی کہا جاتا ہے کہ اس برج کو تعمیر کرنے کے لیے 6 سال لگے۔ اچھا دادی، مےٚ ؤنۍ تو، تُہۍ ٲسِو یَپٲرۍ پَکان، تُہۍ چھِوا ییٚتکی بسکیٖن؟ ییٚتکی بسکیٖندر۔ اچھا ٹھیٖک۔ لۄکچارس تہِ تہٕ وٕنکیٚنس تہِ۔ اچھا ٹھیٖک۔ زٲنہٕ کٔدلس مُتعلق کیٛاہ چھو پتہ؟ یہِ چھُم بوٗزمُت، زٲنہٕ العابدیٖنن چھُ یہِ بنوومُت، یَتھ بڈشاہ تہِ چھِ وَنان، یہِ چھُم بوٗزمُت۔ یِتھ کٔنۍ چھُنہٕ پتہ۔ توجہ ما چھُن دیُتمُت زیادٕ اَتھ کُنَتھ کینٛہہ تہِ۔ بچپنس منٛز، تُہنٛدِس بچپنس منٛز اگر تُہۍ یاد کٔرِو، کیٛاہ پٮ۪وان یاد، کیٛاہ اوس یَپٲرۍ؟ کِنۍ ٲسۍ تران، یَپٲرۍ ٲسۍ گژھان خانقاہ تہِ، پَتہٕ بَنیو نوٚو، یَپٲرۍ چھِ وۄنۍ گژھان وۄنۍ خانقاہ۔ یَپٲرۍ ٲسۍ پَکان دامنہٕ بٔٹھۍ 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 تہٕ ڈُنٛگہٕ تہِ ٲسۍ۔ بیٚیہِ ٲسۍ یِم کٕنان ہُرمِس پٔرمِس، تَمہِ وقتہٕ ٲسۍ لِوان مکانَن میٚژِ سۭتۍ۔ بیٚیہِ ٲسۍ دان پان آسان، تِمَن منٛز ٲسۍ رَنان پاکوان۔ تہٕ میٚژ پیٚژ ٲسۍ نِوان ییٚتہِ نَسٕے، کَترِ بانہٕ تہِ ٲسۍ نِوان ییٚتہِ۔ تہٕ بَتہٕ ہُنٛد سِنۍ ٲسۍ رَنان ترٛاموٮ۪ن بانَن منٛز ٲسۍ رَنان۔ کَترِ، ترٛاموٮ۪ن، میٛٲنِس برونٛٹھ چھِ ٲسمٕتۍ کَترِوٮ۪ن منٛز، میٛانہِ ہَشہِ ہِنٛدِ، پَتہٕ ٲسۍ رَنان ترٛاموٮ۪ن بانَن منٛز بَتہٕ ہَن وَتہٕ ہَن، تہٕ ترٛاموٮ۪ن پٔتلَن منٛز ٲسۍ کَران تہِ، سُے ٲسۍ چٮ۪وان تہِ، تازٕ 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 تازٕ۔ یہِ ٲس نہٕ آز 24 گٲنٛٹہٕ برونٛٹھ تھاوان رٔنِتھ کینٛہہ۔ آ، اَنان تہِ۔ صُبحَس خٲطرٕ الگ، شامَس خٲطرٕ الگ۔ آ، تازٕ ٲسۍ رَنان رٮ۪تہٕ کالہِ، دۄہلہِ کالُک سیُن ٲسۍ نہٕ دۄہلہِ کھٮ۪وٲنی، فرٛج وِج ما ٲسۍ؟ مگر ٲسۍ تَمہِ أزکہِ کھۄتہٕ کھٮ۪وان تازٕ، بیٚیہِ ٲس مِلاوَٹھ وغٲر، بیٚیہِ ٲس مِلاوَٹھ وغٲر۔ مرژٕوانٛگَن تہِ ٲسۍ گَری۔ گَری، گَری، گَری دَگان کَنزَن منٛز۔ بازر تہِ اوس سورُے ییٚتی یَلَے۔ دانہٕ تہِ ٲسۍ تِمَن ژَٹان، بیول تہِ ٲسۍ کَڑان، سُے ٲسۍ دَگان تہٕ سُے ٲسۍ کھٮ۪وان۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ باپَتھ۔ تۄہہِ چھُ مِلان سانہِ، یِم زَن اَسہِ سپانسر چھِ، تَتھ منٛز چھُ اَکھ سپانسر اَسہِ پٔرِستان تہِ۔ یِمَن ہِنٛدِ طرفہٕ اَکھ لۄکُٹ مۄکُٹ تحفہٕ، یہِ کٔرۍتو قبوٗل۔ سٮ۪ٹھاہ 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 شُکریہ۔ بہت بڑا سیلاب آیا کشمیر میں 1893 عیسوی میں، اور اس کے بعد یہ جو پل ہے، باقی پلوں کی طرح یہ بھی بہہ گیا۔ ڈوگرا دور میں پرتاپ سنگھ نے، مہاراجا پرتاپ سنگھ نے دیکھا کہ یہ جو پل ہے، اسے کافی نقصان ہوا ہے سیلاب کی وجہ سے، تو انہوں نے اس کی مرمت کی تھی۔ پھر مہاراجا ہری سنگھ نے اس کو پوری طرح سے ڈسمینٹل کیا اور نئے سرے سے تعمیر کروایا۔ یَتھ چھِ گورمٮ۪نٛٹ تہِ ژوٗر، لُکھ تہِ گٔے ژوٗر، سٲری چھِ ییٚتہِ۔ ییٚتہِ چھُنہٕ پٔزِس پٮ۪ٹھ، یُس پوٚز وَنہِ تٔمِس رَٹَن گردَن یا نِنَس حوالات، یا بَرنَس کُنہِ جہنمَس منٛز۔ ییٚتہِ چھُنہٕ، کالہٕ چھِ اَکھ ریٹ، پَگاہ چھِ بیٛاکھ ریٹ، کٲلۍکٮ۪تھ چھِ بیٛاکھ ریٹ، کانٛہہ ریٹا چھَنہٕ۔ نہ، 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 کہِ پھر لگ گیا پونسا، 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 موسا، پونسا، بہٕ لگے پونسا بلاے۔ یہِ چھُ سورُے یِہوٚے پھنٛدٕ وٲزی حظ۔ اگر گورمٮ۪نٛٹَس حرکتَس منٛز یی، اگر مےٚ گورمٮ۪نٛٹ تنخواہ دِیہِ معقوٗلہٕ، لا الہ الا اللہ محمد رسول اللہ، یہِ گٔے میٲنۍ کٲم، 12 دۄہَن منٛز کَرٕ بہٕ سورُے۔ تُہۍ کیٛاہ چھِو کران؟ تُہۍ کیٛاہ؟ بہٕ چھُس مٔزوٗرۍ کران، پھیٚکۍ مٔزوٗرۍ، سُے بَتہٕ کھٮ۪وان، گام پَتہٕ گام کران چھُس بہٕ پھیٖرۍ، مٔزوٗرۍ مٔزوٗرۍ۔ کاندھے پر اٹھاتا ہے، گٹھڑی جاتا ہے گاؤں میں۔ خدا نے بہت ترقی کیا، مگر سچائی سے۔ یہ ایمانداری بڑا چیز ہے مسلمان کو۔ ہم کہتے ہیں زبان سے ایک، دل ایک۔ یۄس کتھ چھِ أسۍ کران، زیوِ چھِ اکھ کران، دِلہٕ چھِ اکھ کران۔ اَسہِ منٛز چھُنہٕ حسابا کینٛہہ۔ اتھ چھِ یِن گورمنٹ حرکتس منٛز۔ وٕچھ، ییٚتہِ چھِ غریٖب غُربات، اَڑٮ۪ن چھُنہٕ خدا رسوٗلس پتہٕ کِہیٖنۍ۔ وٕچھ حظ، بُتھ چھٔلِتھ چھِ نیران لُکھ نٮ۪بر۔ ییٚمۍ راتھ لوگ دُسہٕ، سُہ ولیا ژادر۔ ییٚمۍ اوس راتھ ولان، سُہ لاگہِ آز ژھیوٚنمُت پھٮ۪رن۔ مگر بہٕ چھُس سُہ مُسلمان، بہٕ چھُس 100% بیوٹِفُل پکان، مگر غریٖب چھُس۔ ییٚتہِ رۄپیہِ وول چھُس، دامانِ مُقدس محمد عربی سٕنٛز تھپھ صلی اللہ علیہ وسلم۔ مُسلمان گژھِ پنُن سچی، اتھ گژھِ نہٕ ژھاے واے تھاوٕنۍ کینٛہہ۔ بہٕ ونہٕ اکھ، اتہِ ونن بہٕ ٹی وی یس منٛز بدل لٲل۔ ہتا ییٚمۍ مےٚ بِچارن پوٚز ووٚن، چھُنہٕ حظ یہِ کتھ کٔرِو حظ؟ ایمان چھُ بوٚڑ چیٖز۔ یۄس مُسلمانس نہٕ ایمان آسہِ، سُہ چھُنہٕ مُسلمان کینٛہہ۔ سُہ دارِ اسلام منٛز درٛاو سُہ۔ سچائی، سچائی بولو۔ سچائی خدا بھی راضی ہے، بھگوان بھی راضی ہے، سب جو مذہب ہے وہ سب راضی ہے کہ مت جھوٹ بولو۔ کوئی مذہب اجازت نہیں دیتا ہے، غیر مسلم کو یا مسلمان کو یا کوئی بھی ہو، سچ بولو، سچ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، thank you so much, thank you. السلام علیکم۔ اسی طرح کا ایک اور پل میرے بائیں جانب بنا ہوا ہے، جہاں سے خانقاہ معلیٰ بھی ہمیں نظر آ رہا ہے۔ تو اس پل کو تعمیر کروایا نئی حکومتوں نے۔ نیشنل کانفرنس کے دور میں اس پل کو بنایا گیا اور تب بھی زینہ کدل سے یہ افواہ اڑ کر بازار کی اور آ گئی۔ وہ یہ تھی کہ یہ جو پرانا پل ہے، برج ہے، اسے شاید ڈسمینٹل کیا جائے، لیکن پھر آپ دیکھ ہی رہے ہیں کہ اس کی مرمت بھی ہوئی اور آج یہ پوری طرح سے فنکشنل ہے، لوگ بھی چل رہے ہیں اور ساتھ میں ہم دیکھ رہے ہیں کہ گاڑیوں کی آواجاہی بھی برقرار ہے۔ زینہ کدل کے بارے میں آپ ذرا چار چیزیں ہمیں بتائیں جو بڑی مشہور ہے، یا کچھ لوگ جو دیکھ رہے ہیں انہیں بھی معلوم پڑے کہ ہم یہاں اگر آئیں تو کیوں آئیں۔ بالکل۔ زینہ کدل میں پہلے ایک تو یہ مشہور ہے بادشاہ صاحب کے ٹامب کی وجہ سے۔ دوسرا یہ شاہ ہمدان کی زیارت ہے۔ اور ہمارے قبلے کی طرف ہے حضرت شیخ یعقوب صرفی، وہاں اگر آپ بھی جائیں گے وہاں تو یہ انشاءاللہ۔ اور میرے آگے علی کدل کی مسجد ہے، وہاں پر جو کشمیر کی پہلی مسجد بنی ہے، وہ تھا صدرالدین تھا، وہ لداخی تھا، وہ یہاں کا وہ وزیر بھی رہا ہے۔ اس نے پہلی جو مسجد بنائی ہے وہ علی کدل میں ہے، وہ اس وقت بالکل۔ یہ چار چیزوں کے لیے یہ بہت فیمس ہے، یہاں پر ہے۔ تُہۍ کَتھ طرفَس چھِو ویسے بسان؟ کَمہِ سایڈٕ؟ ییٚمہِ سایڈٕ چھِوا بسان کِنہٕ ییٚمہِ سایڈٕ چھِو؟ بہٕ چھُس بسان شاہ ہمدانِس سایڈَس، بالکل۔ کٔژ محلہٕ آسن، کٔژ علاقہٕ آسن نا؟ یَتھ چھُ أنٛدرِم واریاہ علاقہٕ، کۭتیاہ ہٮ۪کہٕ بہٕ ژےٚ ؤنِتھ؟ گۄڈٕنٮ۪تھ گوٚو شاہ ہمدان چھُ، تٔتھۍ سۭتۍ چھُ بوہری کدل، تٔتھۍ سۭتۍ چھُ نٲوِد کدل یِوان، یورٕ چھُ یِوان ایشان محلہٕ، زٲنہٕ کدل، یورٕ چھُ سراج بازار یِوان، پتھر مسجد چھُس یِوان، عٲلۍ کدل چھُ یِوان، گُرگڑی محلہ چھُ یِوان۔ ییٚتہِ چھُ یَپٲرۍ گڑیار گوٚو، گڑا بازار گوٚو، گاڑی آربل گوٚو، صراف کدل گوٚو، زراب خانہٕ گوٚو، نالے مور چھُ أتھۍ سۭتۍ پکان۔ یِم چھِ بہت سارے، یِم چھِ یَتھ سٲری لِنک کران یَتھ زٲنہٕ کدلَس سۭتۍ۔ کانٛہہ محلہٕ تیُتھ یُس زَن واریاہ مشہوٗر آسہِ تہٕ لوٗکھ آسَن تور یِوان گژھان کُنہِ خاص چیٖزٕ خٲطرٕ، کینٛہہ خاص چیٖز اَننہٕ خٲطرٕ، ہٮ۪نہٕ خٲطرٕ؟ گاڈٕ کوچ چھُ بَڑٕ فیمس۔ اَتہِ چھُ گاڈٕ کوچَس منٛز میلہِ تۄہہِ ہر کانٛہہ چیٖز۔ مطلب، اگر أسۍ اَنون نا ژھٔرٕے مہرٮ۪نۍ اَنون، یا اَنون بہٕ سُہ سِمپل پَلو لٲگِتھ، اورٕ نیرِ سُہ بہٕ سُہ مہرٮ۪نۍ بٔنِتھ۔ اَتہِ چھُ، تَتہِ چھُ تٔمِس کھۄربانہٕ پٮ۪ٹھ تالہِ تام چھُ سورُے تٔمِس، زیورات چھِ، پَلو پۄشاک چھِ، بوٗٹھ چھِ، لہنگا چھِ، تمام چھِ، جُویلری چھِ، یُس سُہ یژھِ سُہ ہیٚکہِ تَتہِ لٲگِتھ۔ خانٛدر چھُ کٲنٛسہِ آسان، سُہ A to Z یہِ ژھانٛڈِ، تِم بَنہِ أمِس اَتہِ گاڈٕ کوچَس منٛز بَنہِ، زٲنہٕ کدلَس منٛز بَنہِ۔ یہِ چھُ گۄڈٕ پٮ۪ٹھ مشہوٗر۔ اَتھ سۭتۍ سۭتۍ چھُ زراب خانہٕ، اَتہِ چھُ اوسمُت برونٛٹھ زراب، زراب مطلب گوٚو پونٛسہٕ بَنان۔ سٮ۪ٹھاہ جان، مےٚ چھُ باسان کہِ اَمہِ کھۄتہٕ کم نالیج ہٮ۪تھ آیہِ أسۍ یور، مگر واریاہ کینٛہہ ہٮ۪تھ نیرو أسۍ یورٕ۔ آپ کا بہت بہت شکریہ۔ آپ کو ہمارے سپانسرز کی طرف سے، کنول فوڈ اینڈ سپائسز کی طرف سے یہ ایک گفٹ مل رہا ہے۔ آپ کو بہت بہت مبارک ہو اور بہت بہت شکریہ ہمارے ساتھ معلومات شیئر کرنے کے لیے۔ بالکل، بالکل، شکریہ۔ اَپٲرۍ اوس سِرٲج بازر، اَتھ ٲسۍ سِراج روزان، یُس ییٚتہِ دالہٕ بَنان اوس، کَو ہایڈ اوس، یِمَن گوٹٕس اوس، شیٖپٕس ٲسۍ، مُسلہٕ، تِم ٲسۍ ٹین کَرنہِ ییٚتہِ یِوان۔ تَتھ ٲسۍ بَناوان مَسہِ، گُرٮ۪ن ہُنٛد زیٖن، یُس چمرٕ سامانہٕ بَنان اوس، سُہ اوس سِرٲج بازرَس منٛز بَنان۔ بیٚیہِ اوس تَتھ تھانہٕ ایس آر گنج گۄڈٕنیُک، یُس زَن ویلی منٛز، کٔشیٖرِ منٛز، بیٚیہِ شہرِ خاصَس منٛز گۄڈٕنیُک تھانہٕ، سُہ گوٚو ایس آر گنج۔ اب ظاہر ہے بیچ میں جہلم ہے، تو یہ جو برج بنایا گیا ہے، یہ کنیکٹر تو ہے، لیکن کن دو علاقوں کے بیچ میں؟ یہاں سے پتھر مسجد چوک ہے، پتھر مسجد چوک کو یہ جوڑتا ہے یہ برج ایس آر گنج سے۔ میرے پیچھے آپ دیکھ سکتے ہیں، بڑی مسجد ہے، تاریخی مکانات ہے، اور اس کے سیدھ میں بڈشاہ ٹامب بھی ہے، مشہور تاریخی بڈشاہ ٹامب۔ اور یہیں سے ایس آر گنج بھی ہے، جسے شری رنبیر گنج مارکیٹ کہتے ہیں، یا ہم عام زبان میں مہاراج گنج کہتے ہیں، مہاراج گنج مارکیٹ۔ کوئی چیز کسی کو کہیں سے خریدنی ہوتی ہے تو وہ یہ بولتے ہیں کہ کہاں جاؤں، اسے مشورہ دیا جاتا ہے کہ جاؤ مہاراج گنج جاؤ، وہاں سے آپ کو یہ ساری چیزیں ملیں گی۔ وہاں ہول سیل پرائس پر وہ ساری چیزیں وہاں پر دستیاب ہے۔ یہاں پر مذہبی رواداری کی ایک خوبصورت مثال بھی ملتی ہے۔ ایک پرانا مندر ہے، 60 سال پرانا، راماکول مندر کے نام سے مشہور ہے، وہ وہاں پر ہے۔ بائیں دائیں جانب دیکھتے ہیں تو وہاں خانقاہ معلیٰ، یہاں اسی طرف سے بہت ہی مشہور مسجد، جسے پتھر مسجد کے نام سے جانا جاتا ہے، جسے نور جہاں نے تعمیر کروایا تھا۔ نور جہاں کون تھی؟ مغل ایمپرر جہانگیر کی زوجہ تھی وہ، اور انہوں نے 1623 عیسوی میں پتھر مسجد کو تعمیر کروایا۔ کئی ساری دکانیں ایسی ہیں جو تانبے کے ساتھ ہی منسلک ہیں، تانبے کے برتن بناتے ہیں اور بیچتے ہیں۔ بھائی، ہم آپ سے زیادہ نہیں، بس دو سوال پوچھیں گے۔ اگر آپ ہمیں دو سوال کے صحیح جواب دیتے ہیں تو ہم آپ کو ایک چھوٹا سا تحفہ دیں گے، ٹھیک ہے؟ ٹھیک ہے۔ اسی زینہ کدل کے حوالے سے ہی ہوگا۔ شاید آپ نے کچھ اپنے بزرگوں سے سنا ہو، آباء و اجداد سے سنا ہو۔ پہلا سوال ہے، تُہۍ ہیٚکوا اَسہِ ؤنِتھ یُس زَن ییٚتھَس پتھر مسجد چھِ، یہِ کٔمۍ چھےٚ بنٲومٕژ؟ یہِ ہیٚکہِ ؤنِتھ مےٚ فادر۔ بہٕ ہٮ۪کہٕ نہٕ اَتھ ؤنِتھ۔ تھوڑا کیٛاہ بوٗزمُت کہِ یہِ چھُ ییٚمۍ اہن حظ، یہِ چھُ بادشاہو برونٛٹھ، بادشاہ۔ یہ جو برج ہے زینہ کدل کے نام سے، بتا سکتے ہیں کہ کس نے تعمیر کروایا تھا؟ شاہ میٖر، زینہ عابدیٖن بڈشاہ۔ بڈشاہ نے تعمیر کروایا۔ جی۔ بالکل، بالکل صحیح جواب ہے ان کا، بالکل صحیح جواب ہے۔ اچھا ٹھیک ہے، دوسرا سوال ہے آپ سے، مجھے نہیں پتا کہ آپ اس کا جواب دے پائیں گے۔ سن بتا سکتے ہیں آپ کس سن میں بنایا گیا تھا؟ ہاں۔ اَتھ مُتعلِق چھُ مےٚ بوٗزمُت بَڑٮ۪ن نِش۔ تِم کیٛاہ چھِو تۄہہِ وَنان؟ تِم ٲسۍ وَنان یہِ 1400 منٛز چھُ یہِ کٔدٕل بَنیومُت۔ تُہٕنٛز میموری چھِ ییٖژاہ شارپ کہِ تۄہہِ روٗد یہِ برابر یاد۔ اہن حظ، کیٛازِ کہِ أسۍ چھِ ییٚتٮ۪ن، ییٚتھۍ منٛز آسان، أسۍ چھِ ییٚتی کٕنان آسان دۄہَس۔ ییٚتھۍ آسان زٲن کٔدلسٕے منٛز۔ بہت اچھی بات ہے۔ میرے خیال سے مطلب جو ہم جواب باہر تلاش رہے تھے، وہ جواب آج ہمیں اندر ہی ملے۔ الوہا جموں اینڈ کشمیر کی جانب سے چھوٹا سا پرائز۔ Thank you. آپ کو بہت بہت مبارک ہو۔ جو ہم آج کل دیکھتے ہیں نا، یہ ہاتھ سے بنی ہوئی چیزیں، آرٹ اینڈ کرافٹ، دراصل اسے جو فروغ ملا وہ بڈشاہ کے دور میں ہی فروغ ملا۔ ہم یہ کہہ سکتے ہیں کہ اگر اس کو انٹروڈیوس کیا کسی نے، لوگوں میں جو پہچان بڑھائی کسی نے، وہ زین العابدین بڈشاہ ہی تھے۔ ہاں، اس میں اصل میں ایک ایک آئٹم کا ایک ایک کاریگر ہوتا ہے، یہ ایک ہی کاریگر نہیں بناتا ہے، کیونکہ جیسے گلاس ہے، جیسے جگ ہے، جیسے سماوار ہے، سماوار کے لیے الگ کاریگر ہوتا ہے۔ اس میں ایک کاریگر اس کو بناتا ہے، دوسرا اس کو نقش کرتا ہے، اور پھر اس میں جو یہ باہر سے چمک جیسا ہوتا ہے اس کا، یہ بھی دوسرا کاریگر کرتے ہیں۔ اس کا الگ الگ کاریگر ہوتے ہیں۔ زین العابدین بڈشاہ کے حوالے سے آپ کو تو چھوٹی سی معلومات ہم نے دے دی، لیکن آپ کیا یہ جانتے ہیں کہ وہ اسی علاقے میں دفن بھی ہے؟ بڈشاہ صاحب نے، یہ دیکھو ماں کا احسان کیا کیا ہے اس نے، خود وہ یہ جو ٹامب ہے، بڈشاہ صاحب ہے، ادھر اس نے ماں کو دفن کیا ہے، یہ جو بڑا ٹامب ہے، اور جو خود ہے باہر، وہ باہر دفن ہے۔ یہ دیکھو ماں کی عظمت کو سلام، جو جانے، جس کو سمجھ ہو کہ ماں کی کیا حیثیت ہے، ماں کیا ہوتی ہے۔ ہماری دعا ہے اللہ تعالیٰ آپ کو بھی، کشمیر کو بھی، سب آباد ہونا چاہیے۔ اللہ تعالیٰ سب کی آبادی کرے۔ آپ سب کا، آپ کا اور آپ کی ٹیم کا بہت بہت شکریہ۔ جی، بہت شکریہ۔ آپ میری بیٹی۔ پل سے پل تک کا سفر جاری ہے۔ نیا شمارہ لے کر آئیں گے اور جس میں ہم آپ کو دکھائیں گے کشمیر کا، بالخصوص سری نگر کا اور ایک تاریخی پل۔ ہمارے ساتھ اس ایک مخصوص سفر میں جڑے ہیں جام cash vehicle ads Kashmir, Kanwal foods and spices, Aloha Jammu اینڈ کشمیر اور پرستان دی برائیڈل لاؤنج۔ ہمیں دیں اجازت، خدا حافظ۔